اللهم صل على محمد وآل محمد. وژان ولم مازا۔ اللهم صل على محمد وآل محمد۔ جناب سرور کائنات، جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم تام ییٖتِس کالس دُنیاہس منٛز موجوٗد ٲسۍ، ییٚمہِ دُنیا نِش گٔے بے ظٲہِر، یا ہر وقتہٕ ٲسۍ دُنیاہس دَکہٕ دِوان۔ حالانکہ یہِ چھُنہٕ کینٛہہ کہِ خداے نخواستہٕ کانٛہہ سمجھِ پیغمبرن یا معصومو چھُ کوٚرمُت دُنیا کماونس کُنہِ جایہِ منع۔ نہ، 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 یوٗتاہ اِنسانس چھُ اختیار، یوٗتاہ کمایہِ، مگر حلال پٲٹھۍ۔ فرمومُت چھُ سانیو علماو اتھ تشریح یِتھ پٲٹھۍ، دوٚپُکھ، دُنیا چھُ، أسۍ چھِ دُنیاہَس منٛز بسان، أسۍ اِنسان، دُنیا گژھِ سٲنِس دِلَس منٛز بسُن۔ أسۍ گژھو پننہِ دُنیا چلاوٕنۍ اہلِ بیت علیہم الصلوۃ والسلام، یہِ حُکمِ خدا چھُ تَمہِ انداز، بلکہِ دُنیا گژھِ نہٕ اَسہِ چلاوُن۔ وٕنکیٚس وٕچھِو زمانہٕ، تی چھُنہ اوس پیغمبرن فرمومُت۔ آز چھُ دُنیاہٕے اِنسانَس ہُپٲرۍ تہٕ یَپٲرۍ پھِرناوان، پَتہٕ چھُ اِنسانَس ٲخرَس پٮ۪ٹھ معصوٗمَس فرمٲیش چھُ ذلیل گٔژھِتھ ییٚمہِ دُنیا منٛز نیران۔ اگر دُنیاہَس منٛز أسۍ چھِ بَسان، دُنیا گژھِ نہٕ اَسہِ منٛز بَسُن۔ اگر سٲنِس دِلَس منٛز یہِ دُنیا بَسیو، اِنسان ختم۔ یَتھ دِلَس منٛز محبت رسول خدا آسہِ، تَتھ دِلَس منٛز گژھِ نہٕ دُنیاہُک محبت آسُن۔ حالانکہ دُنیا ٲسِن، دُنیا کمٲیتَن کوتاہ کمایہِ، مگر محبت اَمیُک گژھِ نہٕ آسُن۔ یہِ چھِ ییٚمۍ جناب زینب سلام اللہ علیہا پننِس بابس سۭتۍ اَکہِ دۄہ بِہِتھ تشریف ٲسۍ فرماوان، جناب مولائے کائنات ٲسۍ پننٮ۪ن بچن ہٕنٛز تربیت اہلِ بیتن ہٕنٛز۔ دوٚپنس، زینب، مےٚ چھُ ژےٚ سۭتۍ سٮ۪ٹھاہ محبت۔ دوٚپنس، بابا، محبت نہٕ، ژٕ وَن شفقت۔ شفقت۔ یا زینب، کیٛاہ چھِو تُہۍ فرماوان؟ دوٚپنس، یتھ دِلس منٛز خداے سُنٛد محبت آسہِ، تتھ دِلس منٛز کتہِ آسہِ بیٚیہِ سُنٛد؟ سٲنۍ آسہِ ژےٚ شفقت۔ محبت چھُ خداے سُنٛد۔ جناب مولا علی علیہ السلام گوٚو جبین مبارکس دیُتُکھ بوسہٕ جناب زینب۔ السلام علیکم۔ اللهم صل على محمد۔ یتھ دِلس منٛز واقعاً محبت ہیٚکہِ نہ أکۍ سُنٛدُے ٲسِتھ، شفقت ہیٚکہِ باقٕے سارنٕے ہٕنٛز ٲسِتھ۔ محبت گژھِ آسُن خداے سُنٛد، محبت گژھِ آسُن رسول خداے سُنٛد، محبت گژھِ آسُن اہلِ بیتِ اطہارن ہُنٛد۔ باقین سۭتۍ آسہِ اَسہِ شفقت، باقین ہُنٛد آسہِ شفقت اَسہِ۔ تَوَے یتھ دِلس منٛز خداے سُنٛد محبت آسہِ، تتہِ آسہِ نہٕ دُنیہُک محبت۔ ییٚلہِ وۄنۍ دُنیہُک محبت ژاس، اتہِ نیرِ پانے خدا۔ فرمومُت چھُ تٔمۍ معصومیٖنو، تمام خبائثن ہٕنٛز موج کۄس چھِ؟ سُہ گوٚو دُنیہُک محبت۔ یہِ ترٛایہِ نہٕ پتہٕ انسانس کینٛہہ۔ یہِ پھِرنایس تِتھ پٲٹھۍ، یہِ چھُ ذلیل کٔرِتھ ترٛاوان ییٚمہِ دُنیا منٛز۔ پروردگارا، چھِ بچی محمد آلِ محمد، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن گۄنہن کر گُزران۔ شان جناب زینب صلوات۔ اللهم صل على محمد وآل محمد۔ سُے تاجدار کو بوتر ہر صلوات۔ اللهم صل على محمد۔ مےٚ روٗد سارنٕے یاد۔ سُے تاجدار کو بامِ عرش نِش گُزریو۔ رسول آخر زمان معراجس گٔے۔ قاب قوسین ادناس تام وٲتۍ۔ بر شان رسول اکرم صلوات۔ اللهم صل على محمد وآل محمد۔ تُل مےٚ یہِ کیٛازِ آز چھُ یِم چھِ ایام سکینہ سلام اللہ علیہا سُنٛد وفات۔ روایت مختلف، مگر یہِ تہِ چھِ اکھ روایت، 6 صفر چھُ تٔمۍ سُنٛد وفات۔ یہِ تہِ چھِ اکھ روایت تٔمِس سٕنٛدِس شانس منٛز صلوات، صلوات۔ اللهم صل على محمد وآل محمد۔ سُے تاجدار۔ عرش نِش گُزریو۔ سُہ چرخِ ہارن تام کٔرِتھ تتھ حض رٲژ کُن سُہ چرخِ ہارن تام کٔرِتھ تتھ حض رٲژ کُن۔ تیُتھ کھوٚت عالمِ بالا۔ اَڈٕ وتے شہپرس تھوٚک پارو جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم معراجس کھٔتۍ، حتیٰ کہ سانٮ۪ن رِوایتن منٛز یہِ چھُنہٕ اَکوے معراج کوٚر جناب رسول اکرم صلی اللہ علیہ وسلم۔ بے شمار کھسان تہٕ وسان ٲسۍ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم، کھسان تہٕ وسان۔ یِم مصنف چھِ وَنان، یوٗتاہ بُلند گٔے تِم، حضرت جبرائیل امین علیہ الصلوۃ والسلام تہِ ترٛوو أکِس جایہِ ساتھ دیُن، یا رسول اللہ، میٲنۍ مجال چھَنہٕ اَمہِ پتہٕ وۄنۍ، نہ، نہ، مےٚ پیٚن پَر دٔزِتھ۔ مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم گٔے تَمہِ تہِ برونٛٹھ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اما شاہ دمساز ہر جا بہٕ اوسُس ہمیشہِ۔ ییٚتٮ۪تھ نہٕ کٕہٕنۍ ساتھ دِوان چھُ، ییٚتٮ۪تھ نہٕ کٕہٕنۍ یِوان چھُ بکار، تَتٮ۪تھ چھُ جناب امیر المومنین علیہ الصلوۃ والسلام ہر أکِس بکار یِوان۔ بر شان مولا صلوات۔ اللهم صل على محمد وآل۔ ییٚلہِ جبرائیل امین علیہ الصلوۃ والسلامن تہِ ترٛوو پیغمبر اکرم، یا رسول اللہ، میٲنۍ مجال چھَنہٕ وۄنۍ اَمہِ اَپور۔ مگر مصنف ونان، اَمہِ پتہٕ آس جناب امیر المومنین علیہ السلام اَتٮ۪تھ تہِ سۭتۍ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اما شاہ دمساز ہر جا بہٕ اوسُس ہمیشہِ۔ زیادٕ أمِس تہِ مرثی پرنہِ، مگر یہِ مصنف ونان، مولائے کائنات جناب امیر المومنین تہٕ جناب رسالت مآب سٕنٛز مثال۔ تِم ٲسۍ اَکوے زُو تہٕ جان، اولنا محمد، اوسطنا محمد، کلنا محمد، أسۍ چھِ اَکوے محمد۔ تَمہِ پتہٕ کوٚر سوال امام جعفر صادق علیہ الصلوۃ والسلامس شخصن أکۍ، مولا، تُہُنٛد جدن چھُ فرمومُت اَکوے محمد، مگر أسۍ ہے چھِ الگ الگ وٕچھان۔ امامن علیہ الصلوۃ والسلام ووٚن نہٕ کینٛہہ، امامن دوٚپُس، "اَن سا ژٕ قرآن۔" امام صادق علیہ السلامن ووٚنُس، "اَن قرآن۔" دوٚپنَس، "کھُلاو سا قرآن، اَتہِ کیٛاہ آو؟" دوٚپنَس، "سورہ فاتحہ۔" دوٚپنَس، "پَکھ سا بیٛاکھ، پھِر سا وارٕ، کَتہِ کیٛاہ درٛاو؟ سورہ بقرہ، پَکھ سا برونٛٹھ، سورہ آل عمران، پَکھ سا برونٛٹھ، سورہ نساء، سورہ مائدہ، سورہ انعام۔" ییٚلہِ پھِران پھِران گوٚو سورہ ناسَس تام، دوٚپنَس، الگ، دوٚپنَس، "کر سا بنٛد۔" یُتھُے بنٛد کوٚر، دوٚپنَس، "یہِ کیٛاہ سورُے؟" دوٚپنَس، "یا رسول اللہ، یا مولا، قرآن۔" دوٚپنَس، "یُتھُے یہِ بنٛد چھِ کران، أکسٕے جایہِ چھِ آسان۔ پیغمبرس تہٕ امام زمانس چھُ سورُے اَکوے محمد۔ ییٚلہِ أسۍ الگ الگ وٕچھکھ، یِتھ کٔنۍ قرآن چٮ۪ن سورن ژٕ پھِران چھُکھ، الگ الگ وٕچھکھ، ژےٚ یی کانٛہہ بوزنہٕ سورہ محمد، کانٛہہ چھُ یِوان بوزنہٕ سورہ فتح، کانٛہہ یی بوزنہٕ سورہ یاسین۔ ییٚلہِ ژٕ اِکوَٹہٕ یہِ قرآن وٕچھکھ، یہِ چھُ سورُے قرآن مجید۔" صلوات۔ اللہم صل علی محمد و آل محمد۔ ییٚلہِ ژٕ الگ الگ کھُلاوَکھ، تیٚلہِ وٕچھکھ ژٕ الگ الگ سورہ۔ مٔنٛزۍ وٕچھان ژٕ رسول خدا صلی اللہ علیہ، تَمہِ مٔنٛزۍ وٕچھان ژٕ علی مرتضیٰ علیہ الصلوۃ والسلام، مٔنٛزۍ وٕچھکھ مولا امام حسن علیہ الصلوۃ والسلام۔ نتہٕ چھُ یہِ اَکوے نوٗر۔ تی چھُ وَنان مصنف، تِمن دۄن بٲطن اَکوے زُو، ظٲہِر زٕ مٔرۍ نمودار۔ جناب حضرت سلمان فارسی در خدمت رسول اکرم گٔے اَکہِ دۄہ، خۄرمہٕ ٲسۍ کھٮ۪وان۔ پیغمبرس کوٚرُکھ دست دراز، مےٚ دِیِو کینٛہہ۔ پیغمبرن تُل، أمۍ دِتۍ خۄرمہٕ اکھ مۄٹھ، نہ گٔنٛزرٲیِن نہ کینٛہہ۔ اَتہِ درٛاو، گوٚو جناب امیر المومنین علیہ السلامس، أمِس تہِ اوس خۄرمہٕ برونٛٹھ کنہِ، مولا مےٚ دِیِو کینٛہہ۔ أمۍ تہِ تُلۍ دِتِن خۄرمہٕ۔ اَتہِ چھِ گٔنٛزراوان، دوٚپنَس، یا مولا، مےٚ گوٚژھ بیٛاکھ۔ دوٚپنَس، اگر میٲنۍ پیغمبرن آسہِ 10 دِتمٕتۍ، بہٕ تہِ دِمہٕ ہاے 10۔ یہِ چھُنہٕ زٕ نوٗر، یہِ چھُ اَکوے نوٗر۔ ییٚلہِ تِم گٔنٛزرٲیِن، تِم تہِ ٲسۍ ناو، یِم تہِ ٲسۍ ناو۔ صلوات۔ اَتہِ چھُ کلام تہِ کُنُے، وۄتھُن بِہُن تہِ کُنُے، تَوَے تۄہہِ آسہِ سارنٕے پَے میٛانہِ کھۄتہٕ بہتر۔ وۄنۍ چھُ پٮ۪وان بہرحال کُنہِ ساتہٕ وَنُن، ییٚلہِ ہِجرتَس منٛز گٔے نا، ییٚلہِ پیغمبر درٛاو تَتہِ پٮ۪ٹھٕ ہِجرت کرنہٕ خٲطرٕ، تَتہِ کُس ژوٚن پننِس بسترس پٮ۪ٹھ؟ مگر یِم کٲفِر تہِ چھِ وٕچھان۔ تَمیُک مطلب گوٚو، سٲنۍ علماء چھِ وَنان، پیغمبر سُنٛد شۄنٛگُن تیُتھ، علی سُنٛد مولا سُنٛد شۄنٛگُن تہِ اوس برابر آرام اَکوے آسان۔ ییٖژاہ کروٹ پیغمبر چھُ نِوان، ییٖژاہ چھُ مولا علی۔ کُفارن توٚر نہٕ فِکرے، یہِ چھا رسول اللہ کِنہٕ یہِ چھُ علی مولا علیہ الصلوۃ والسلام۔ تَمی اندازٕ یہِ تہِ پھیران، ہُمی اندازٕ یہِ تہِ پھیران۔ صُبحس تام توٚر نہٕ تِمن فِکرِ، یہِ چھُ مولائے کائنات۔ صلوات۔ تَوَے چھُ وَنان مصنف، تِمن دۄن بٲطن اَکوے زُو، ظٲہِر زٕ مٔرۍ نمودارو۔ ظٲہِر چھِ یِوان زٕ بوزنہٕ، مگر نتہٕ چھُ اَکوے نوٗر۔ نہ دپان نفسک نفسی، تس رسول۔ دمک دمی، دم دم نا۔ شاہ تہِ تُہنزن وتن رتھ کران۔ بہو شاہ سوداول خان۔ یَس تہِ ییٚمہِ ساتہٕ مُشکِل آو، مولا امیر المومنین آو بکار۔ پرٛٮ۪تھ کٲنٛسہِ تٔمِس غمزدس اوس بس اکھ دروازٕ جناب امیر المومنین علیہ السلام۔ ہے کبوٗترس ییٚلہِ أمِس چھِ بٔہر دوران، أمِس تہِ آیہِ نہٕ کُنہِ جایہِ وَتھ، یہِ گوٚو جناب امیر المومنینس بیوٗٹھ عبایہِ تل۔ أمِس کوترس تہِ حفاظت، یہِ بٔہر تہِ کٔرٕن سیر۔ أمۍ سُنٛد مُشکِل تہِ آسان، أمۍ سُنٛد تہِ مُشکِل آسان۔ أزکہِ شبہٕ کرِ سٲنۍ مُشکِل تہِ آسان۔ آمین۔ یَتھ منٛز آسہِ کانٛہہ بٮ۪مار مریض، مےٚ تہِ چھُ گرِ بٮ۪مار، مےٚ چھُنہٕ کُنہِ جایہِ اُمیدٕے کٲنٛسہِ نِش۔ بس صرف پروردگارس، جناب علی مرتضیٰ زینبس، مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ۔ سُے بس خالق کائنات۔ ییٚمِس یُس مُشکِل آسہِ، مےٚ سان بٮ۪مار آسٮ۪س، پریشٲنی آسٮ۪س، مُشکِل کَرٮ۪س جناب امیر المومنین سٕنٛدِ پاسہٕ ییٚتہِ شبس منٛز آسان۔ آمین۔ مُشکِل تہِ کَرِ آسان۔ آمین۔ ییٚلہِ مُصنف اوٚتام ووت، سُہ الحمد۔ کبوٗترس، جانورس، سمندر چٮ۪ن گاڈن، وٕنکٮ۪س چھُنہٕ موقعہٕ یِوان، یِم تہِ ٲسۍ دِوان صدا جناب امیر المومنین۔ ییٚلہِ تِمن مُشکِل اوس یِوان۔ جنگس منٛز آو تیٖر مولاہس، مۄخصر یُس وَنان، مۄخصر مُشکِلن دیُت چھُم ذٲکِر اُستاد۔ مولایہِ کائنات جنگس منٛز تیٖر آو اور، مولاہن روٚٹ تیٖر پتھ لگووُن۔ ییٚلہِ جنگ سپدیو نا، ساروی کوٚر سوال، مولا تیٖر اوس رَٹُن واپس اوس لگاوُن، پتھ کیٛازِ لگووُن؟ جناب امیر المومنین دوٚپ، تۄہہِ ما چھِ تہِ پَے یہِ مےٚ پَے چھِ؟ مولا کیٛاہ دٔلیٖل؟ دوٚپُن، گاڈ، سمندرس منٛز ٲس گاڈ، تٔمِس اوس نہنگ دوران، تٔمۍ دیُت تَتہِ صدا، یا علی، مےٚ کَر مدد۔ بہٕ اوسُس جنگس منٛز، بوٗز، مےٚ بوٗز تٔمۍ سُنٛد صدا تہِ۔ یہِ تیٖر تُلُم، یہِ لگووُم تٔمِس نہنگس، سُہ اَتھ گاڈ بچے۔ وۄنۍ ییٚلہِ عزادار امام حسین سٕنٛدِ آسن دٲیرس منٛز بِہِتھ، یہِ دِنس اکھ امیر المومنینس بوزِ نہٕ مولا۔ أمۍ مُصنفن دوٚپ کلام، أمۍ کیٛاہ ووٚن؟ یا شاہ، اَسہِ تہِ چھُ چون یہِ اَسہِ تہِ چھُ چون یہِ کر تہٕ حمایت۔ اَسہِ چٲنی اُمید چھِ آگہٕ سانیو۔ معٲفی منٛگان۔ مگر تُہنٛدِ، انشاءاللہ، اُمید چھِ حضرت ابراہیم علیہ السلام قرآنس منٛز کوٚرُن ذِکر خدایس، خدایا، مےٚ چھُ یقیٖن ژےٚ پٮ۪ٹھ سورُے موت و حیات۔ مگر دِلس گژھِ ہم اطمینان، اگر ژٕ مےٚ ہاوہاکھ یہِ مُردٕ کِتھ کٔنۍ چھُ زِندٕ گژھان۔ ساروی آسہِ قرآن پَے، مےٚ چھُنہٕ پَے، بہٕ چھُس کمرٕ یِتھَے پٲٹھۍ کٲنٛسہِ نِش بوزان، بہٕ کیٛاہ وَنہٕ؟ خۄدایَن دوٚپنَس، اَنُکھ ژور جانوَر، مارُکھ پَتہٕ دَگُکھ، پَتہٕ کَلہٕ پیٚیہِ تھوٚد، سورُے ووٚننَس۔ نہ چھُنہٕ حضرت ابراہیٖمَس پَے سورُے، مگر گَرِ دیُت مےٚ ناو، تَوَے چھُس وَنان۔ اَتھ کربلاہَس منٛز اوس شخص اَکھ، مےٚ سٮ۪ٹھاہ زِندگی دُشمَنِ اہلِ بیت۔ ہمیشہِ اوس دوستدارَن ایٖزا دِوان۔ مگر مےٚ اوس ووٚنمُت، مولا کوٗتاہ کریٖم چھُ، امیر المومنین، تَتہِ عزادارَس امام حسین سٮ۪ٹھاہ تکلیٖف چھُ دِوان۔ اَتہِ چھُ أمِس دوستدارَس سٮ۪ٹھاہ اذیت دِوان۔ أمِس دوستدارَس ییٚلہِ سٮ۪ٹھاہ وۄنۍ حد گوٚو، دوٚپُس، ہے، بہٕ گژھٕ پننِس آقس امیر المومنینس، بہٕ کرے تٔمِس نِش تہِ شکایت۔ ییٚلہِ تور گوٚو مولا سُنٛد، مولا سُنٛد خواب دوٚپنَس، کِہیٖنۍ نہ چھُنہٕ پرواے۔ گژھ ژٕ گژھ مولا امام حسینس، یہِ چھُ مےٚ تٔمۍ سٕے پٮ۪ٹھ تھوٚومُت، کِہیٖنۍ چھُنہٕ، مہ کر ژٕ کینٛہہ۔ مولا حسینن کیٛاہ ووٚنُس؟ دوٚپُس، ہے، مےٚ چھُ جناب امیر سُنٛد پانے، اَسہِ چھُ وُنہِ أمِس اکھ احسان، تَوَے چھُس نہٕ۔ مولا، أمۍ کیٛاہ احسان؟ یہِ دوش دِوان چھُ زٲیرَن تکلیٖف۔ دوٚپنَس، یہِ اوس اَکہِ دۄہ اَتہِ دٔریاوَس پٮ۪ٹھ بِہِتھ۔ تَوَے یِم خۄدا آسان امام حسین نا۔ یہِ اوس بِہِتھ تَتہِ۔ یہِ اوس، بیٚیہِ چھُنہ دٔریاوَس نہ کَنہِ پھٔلۍ لگاوان۔ اَکہِ لَٹہِ گوٚژھ کھار، دوٚپُن، مولا، بہٕ ہسا چھُس بازو ژٔٹمٕتۍ اَصٕل پٲٹھۍ، نعوذ باللہ من ذالک، تمام۔ یہِ اوس زِندٕ، مگر اَکہِ لَٹہِ گوٚو أمِس اثر، ییٚلہِ یہِ کَنہِ پھوٚل ووٚن علی اصغرس، اگر أمِس قرآن پٮ۪ٹھ اَکھ کَتھ تہِ کیٚیہِ، کیٛاہ کَم گژھِ؟ یہِ چھُنہٕ، دوٚپُن، یہِ چھُنہٕ کوٚرمُت ٹھیٖک کینٛہہ۔ دوٚپنَس، یُتُے احساس گژھُن، مےٚ چھُ توتہِ تٔمۍ سُنٛد احساس، أمِس گوٚو احساس۔ علی اصغر مورُکھ ترٛیشہِ ہوٚتُے۔ تَوَے چھِس نہٕ أسۍ دِوان ایٖزا۔ ییٚلہِ واپس آو نا أمِس دوست، أمِس دوٚپ أمِس زٲنِس، دوٚپنَس، ہے مولاہن میٛانہِ ووٚن یِتھ کٔنۍ، أمِس پیوٚو واقعہ یاد برابر۔ أمۍ دوٚپ، واقعہ یہِ چھُ مےٚ گوٚمُت دِلس منٛز اثر۔ دوٚپنَس، ہے، یہِ چھا چون مولا امیر المومنین یوٗتاہ کریٖم؟ اللہ اکبر۔ وۄنۍ ییٚلہِ تُہۍ ٲسِو ودان ودان، أسۍ گژھو مطلب اکھ سانیو۔ ودان ودان مولا سٕنٛدِ ناو کِتھ پٲٹھۍ چھِ وَنان؟ رَچھ تہٕ پَرَن تہٕ۔ رَچھ تہٕ پَرَن تہٕ۔ اکھ سانیو چنگہِ سۭتۍ مس۔ یتھ بازس۔ پروردگارا، چھُ مولا امیر المومنین۔ چٲنۍ مُشکِل کر آسان۔ چٲنۍ مُشکِل کر آسان۔ یِم مریض مومن بیمارن بخش شفا۔ پنٕنۍ بیمارن بخش شفا۔ تابعین کرن دۄہ بیٚیہِ نصیب۔ عزاداران امام حسین کر مشہوٗر۔ قربت تعزیدٲری کر، بہٕ پنٛجہِ پنجتنہِ واقعس کر بارگاہ فاطمہ زہراہس منٛز اجابت عطا۔ آمین۔ پرُن کر قبول۔ سنیہا نالہٕ واتناو بھرپور بچہِ سیدِ شہدا۔ آمین۔ چھنہٕ ژےٚ سوا چھپنس جاے۔ کر تہٕ سون مۄکلن۔ چھُ سٮ۪ٹھاہ۔ مگر آز چھِ ایام، وۄنۍ ٲسِو ذٲکِر سُنٛد بوزان، حضرت زینب ہٕنٛدِ اسیری ہُنٛد، جناب امام سجاد، شیخ جعفر شیخ کشمیری علیہ رحمہ چھُ فرماوان، اگر کربلاہَس آسہِ واتناوان، سُہ شخصیت۔ اکھ گٔے جناب زینب سٕنٛز فریاد، بیٚیہِ گٔے امام سجاد سُنٛد سُہ اسیری۔ واپس ووت شام، مفضل اوس شاید۔ أمِس گوٚو ذرا، أمِس سۭتۍ گوٚو، أمۍ اوس مولہ وۄنۍ آسہٕ صبر تھاوُن۔ راتھ اوس چھُکھ واتان، وۄنۍ ہا صبر، دوٚپُس، انصاف نہٕ دیُتُتھ نہٕ، انصاف دیُتُتھ نہٕ۔ أمۍ شامُک بازرا آسہِ وُچھمُت۔ تَتھ آسنَس پۄپھٕ یَلہٕ، تَتھ آسنَس بابہٕ کربلاہَس منٛز ڈولان۔ ژٕ چھِ یَپٲرۍ شام، شام کوٚر امام سجاد۔ مضموٗن میزان وٲلۍ ووٚنمُت، ییٚمہِ ساتہٕ شامُک ناو ہٮ۪وان چھِ امام سجاد چھُ قبرِ منٛز لرِ لرِ۔ آز تہِ چھُ، آز جناب وٕنکیٚس آسہِ امام سجاد شام بوٗزِتھ لرِ لرِ کھٮ۪وان، رَس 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 مولا سُنٛد ناو۔ بس یِمَے کینٛہہ مِصرِ جناب زینب سلام اللہ علیہا سُنٛد ناو۔ ییٚلہِ امام حسینس کٔرِکھ نکھ فیکہِ جدا، گٔے ہوس مٲرۍ مٲرۍ سرِ راہ۔ زوٚن ہوٚکھ خوٗن حلال۔ کٔرِتھ أسیٖر۔ جناب زینب سٕنٛدِ بٲے دادیو کٔرِتھ أسیٖر۔ کربلا سٕنٛدِ أسیٖر پانو پھِروُکھ بے۔ بیمارِ کربلا پھِروُکھ بے۔ بیمارِ کربلا سٕنٛدِ ناو تمام بیمارن بخش شفا۔ ییٚمِس بیمار آسہِ استاد روزِ پھِروُکھ بے۔ لٔجمٕژ بے۔ زینبس سۭتۍ کجاوس لٔجمٕژ بے۔ ٲس بیٖبی زینبس سۭتۍ کجاوس لٔجمٕژ بے۔ تس خف کوٚرمُت دۄکھٕ جلاوان۔ دَپہِ اَڑِ کٔج پۄپھ دِتھ ودان زار۔ کیٛاہ چھِس وَنان؟ ہاے میٛانہِ پۄپھ دِتھ یوٗت کیٛازِ ظٲلمو کوٚر آسہِ۔ یَتَے چھِ پنجرس منٛز تھاوان جاناوار۔ جناب سکینہ، مےٚ دوٚپ، ظٲلمو کیٛازِ کوٚر یوٗتاہ ظُلمس پٮ۪ٹھ ظُلم؟ وۄنۍ مورُکھ مےٚ بابہٕ، بٲے مٲرِتھ۔ اگر وۄنۍ پنجرس منٛز جانورس نِش تھاوان، تٔمِس کیٛاہ چھِ کران؟ تس تہِ چھِ گنٛڈمٕژ ران دِوان۔ اگر اَتھ پنجرس منٛز جانورس تہِ چھِ تھاوان، تٔمِس چھِ پتہٕ ترٛاوان گنٛڈ یَلہٕ۔ دوٚپنَس، میٛٲنۍ پۄپھ دٮ۪دِ، مےٚ چھُ پنُن بوے۔ مٲلۍ مٲلۍ مُصیٖبت بوٗزِتھ پھیران قبرِ منٛز تہِ لرِ لرِ۔ میٛانہِ پۄپھ دٮ۪دِ، مےٚ چھُ پنُن نوٚے۔ ییٚلہِ مرگن جُدا کٔرٕس پۄپھِ۔ نوٚم ظٲلِم اَتھٕ۔ میٲنۍ پۄپھتٕر، ییٚلہِ یَتھ پنجرس منٛز جانور چھُ آسان۔ پنجرس تہِ چھِ کران خلاف۔ واتہِ جاناوارس تاپمان۔ مےٚ نیوٗ۔ کورِ مٲلِس مقدمِ کربلا چھُ یہِ طرف کورِ مول چھُ امام حسین۔ یِم عرضہٕ بوٗزِتھ آسہِ ہا نیزٕ پٮ۪ٹھ ودان مظلومِ کربلا۔ کیٛاہ چھُ وَنان جناب سکینہ؟ میٲنۍ پۄپھتٕر، چھِم ترٛاوان تاپہٕ ژَنجہِ۔